سچٲیی یُس زن تسلیٖم کرِ نا، یُس دپہِ بہٕ چھُس سچٲیی تسلیٖم کران، حق تسلیٖم کران، تٔمِس کیٛاہ گژھِ گۄڈٕنیُک چیٖز آسُن؟ فلا صدق ولا صلى۔ تیٚلہِ نے چھے سچٲیی، تیٚلہِ نے چھے پزرٕے، تیٚلہِ نے چھُ چون حقُک دعویٰ کرُن پوٚزُے، یوٚتام نہٕ ژٕ تمہِ پتہٕ گژھکھ آسُن گۄڈٕنیتھ کیٛاہ؟ نمازِ گُزار۔ یہِ چھُس نہٕ بہٕ ونان کینٛہہ، قرآن ونان۔ فلا صدق ولا صلى۔ گوٚو، ژےٚ کیٛاہ گژھی تیٚلہِ امہِ دعویٰ پتہٕ آسُن گۄڈٕنیُک چیٖز؟ نماز۔ ابراہیم علیہ الصلوۃ والسلام چھِ ہیٚچھناوان یی۔ اور امہِ پتہٕ مُسلمانو گوٚو، اسہِ توٚر فکرِ، اگر نماز آسہِ نہٕ کینٛہہ، اگر نماز انسانس، مُسلمانس آسہِ نہٕ کینٛہہ، امیُک مطلب گوٚو حقیٖقتس منٛز چون یہِ دعویٰ کرُن کہِ بہٕ چھُسے حق پسند، بہٕ چھُسے ٹرٛتھ سیٖکر، بہٕ چھُسے حق تلاش کرن وول، بہٕ چھُسے حق تسلیٖم کرن وول، یہِ چھُ بے بُنیاد، یہِ چھُ اپُز تیٚلہِ۔ یہِ چھُنہٕ یہِ دعویٰ صحیح۔ گوٚو یِہوٚے توٚر اَسہِ فِکرِ۔ مُسلمانو، اسلامُک دعویٰ کرُن، ایٖمانُک دعویٰ کرُن، یہِ چھُ تیٚلے پوٚز ییٚلہِ اِنسانَس کیٛاہ آسہِ؟ نٮ۪ماز۔ ییٚلہِ اِنسانَس نٮ۪ماز۔